رۄب سٕنٛدۍ فٲصلہٕ چھِ آسان مبنی بر حکمہ، مبنی بر حکمہ۔ اتھ فٲصلس پٔتۍ کِنۍ چھِ آسان اللہ تعالیٰ سٕنٛز حکمت کار فرما۔ بندس سمجھ یِیا یا نہ یِیا، بندس فکرِ تریا یا نہ تریا، مگر رۄب چھُ علیم، مگر رۄب چھُ حلیم، مگر رۄب چھُ رحیم، مگر رۄب چھُ ودود۔ اللہ تعالیٰ سُنٛد فٲصلہٕ چھُ آسان بندٕ سٕنٛدِس حقس اندر انتہٲئی زیادٕ قابل وقار، قابل عزت، قابل مقام، قابل شرف۔ دوٚپُن، حٲصِل ژٕ کر شریعت، تٔتھۍ منٛز زبر طریقت۔ حٲصِل ژٕ کر شریعت، تٔتھۍ منٛز زبر طریقت۔ گوہر تمیُک چھُ سُنت بر پیروان مبارک۔ گوہر تمیُک چھُ سُنت بر پیروان مبارک۔ وۄنۍ ییٚلہِ اَسہِ اجر چھُ ضروٗرت روزدٔری منٛز تہِ، چھُنا؟ من صام یوما فی سبیل اللہ، ییٚمۍ رۄب سٕنٛزِ وتہِ منٛز اکھ دۄہ روزٕ تھوو، باعد اللہ وجہہ عن النار 70 خریفا، تٔمۍ سُنٛد روے چھُ تھاوان نارِ جہنم کہِ نارٕ نِش دوٗر پروردگار۔ کوٗتاہ دوٗر؟ اللہ اکبر، 70 ؤرین ہٕنٛزِ مسافت نِش اکہِ دۄہ کہِ روزٕ کہِ بدل۔ اللہ اکبر۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، فرمووُکھ، امہِ کھۄتہٕ تہِ اجر یوٗتاہ تۄہہِ روزدٔری چھُ اجر میلان، امہِ کھۄتہٕ تہِ زیادٕ اجر یوٗتاہ تۄہہِ نماز پرنس چھُ اجر میلان، امہِ کھۄتہٕ تہِ زیادٕ اجر یوٗتاہ تۄہہِ صدقہٕ خیرات کرنس چھُ اجر میلان۔ یُتھُے صحابو یہِ بوٗز، عرض لٔگۍ کرنہِ، قالوا بلی یا رسول اللہ۔ ضروٗر ؤنِو اَسہِ، یِم کٕم عملہٕ چھِ یِم نمازو کھۄتہٕ اجرٕ لحاظ چھِ تھزٕ، روزدٔری کھۄتہٕ تھزٕ، صدقہٕ خیرات کھۄتہٕ تھزٕ؟ اَسہِ ؤنِو یِم کٕم عملہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اصلاح ذات البین۔ مسلمانن پانہٕ ؤنۍ صلاح دیُن کٔرِتھ، مسلمانن پانہٕ ؤنۍ دیُن اتحاد کٔرِتھ، اتفاق کٔرِتھ۔ یہِ عمل چھِ اجرٕ کھۄتہٕ، نمازِ کھۄتہٕ تہِ تھٔز، ماہِ رمضان چو روزو کھۄتہٕ تہِ تھٔز، صدقہٕ خیرات کھۄتہٕ تہِ تھٔز۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دیٖن چھُ تھوڑا سمجھنٕچ کوٗشِش کرُن، اگرچہِ سٲری عٲلِم بنن نہٕ کینٛہہ، مگر تھوڑا چھُ پنُن ذہن کرُن بیدار۔ فرمووُکھ، لا یحل الکذب الا ثلاثہ۔ سنن ترمذی یُک حدیث مبارک۔ اسماء بنت یزید رضی اللہ تعالیٰ عنہا چھِ راوی۔ فرمووُکھ، مسلمانو، تُہنٛدِ خٲطرٕ چھُنہٕ اپُز ونُن جٲیز، تُہنٛدِ خٲطرٕ چھُنہٕ اپُز ونُن حلال۔ کیازِ بہٕ پیغمبر چھُس آمُت کائناتس پزرٕچ تعلیٖم دِنہٕ خٲطرٕ۔ فرمووُکھ، علیکم بالصدق فإن الصدق یہدی الی البر والبر یہدی الی الجنہ۔ پزرس کُن کٔرۍزیو پنُن پان متوجہ۔ پزر چھُ نِوان نیکی تام، نیکی چھُ نِوان جنتس تام۔ و ایاکم والکذب فإن الکذب یہدی الی الفجور والفجور یہدی الی النار۔ اپزِ نِش روٗزِو باز، اپُز چھُ نِوان فجورس تام، فجور چھُ نِوان نارِ جہنمس تام۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إنما المؤمنون إخوة فأصلحوا بين أخويكم واتقوا الله، فأصلحوا بين أخويكم واتقوا الله لعلكم ترحمون. وقال الله تعالى في مقام آخر: وأطيعوا الله ورسوله ولا تنازعوا فتفشلوا وتذهب ريحكم واصبروا إن الله مع الصابرين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم آت نفوسنا. أنفسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دۄہ سون زن گوٚمُت شب یا زن پتھر پیوٚمُت نب۔ دۄہ سون زن گوٚمُت شب یا زن پتھر پیوٚمُت نب۔ وۄنۍ آرزو چھُ یا رب کانٛژھا بکار ییٖنا۔ وۄنۍ آرزو چھُ یا رب کانٛژھا بکار ییٖنا۔ اسلام کِس غلبس بیٚیہِ سُے بہار ییٖنا۔ دِل منٛز چھُ اضطراب اَسہِ، دِل کُے قرار ییٖنا۔ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ غم سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار ییٖنا۔ غم سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار ییٖنا۔ ییٚمہِ تار توٚر مُسلمان، تمہِ تارُکُے چھُ ارمان۔ اوٚنمُت مےٚ تتھ چھُ ایمان، اتھِ بیٚیہِ سُہ تار ییٖنا۔ عبدالغنی ژۄپٲری سٲری کران چھِ زٲری۔ یس نامہِ پاک چھُ بٲری، تٔسۍ سون آر ییٖنا۔ یس نامہِ پاک چھُ بٲری، تٔسۍ سون آر ییٖنا۔ حمد و ثنا، تعریف و تحمید، شکر و صفات اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ حق۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ جمعہ دۄہ لایو کرُن، فون اتھس کٮ۪تھ رٹُن، اجر و ثواب نِش کوتٲہی تہٕ کمزوری لبن مسلمان۔ سٲری مسلمان تھاون پنٕنۍ فون پننٮ۪ن چندن اندر۔ میڈیا چھُ، یِم کرن سیو، پتہٕ سوزن یِم تۄہہِ تام انشاءاللہ۔ یُس مسلمان لایو کرِ، فون رٹہِ اتھس کٮ۪تھ، سُہ سمجھن کہِ بہٕ چھُس اجر و ثواب نِش کمی لبان، کوتٲہی لبان۔ سون چھُ ایمان تہٕ اعتقاد بحیثیت مسلمان، تی چھُ سپدان، تی سپدِ۔ یہِ یژھُن آسہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ امہِ اعتقادٕچ تعلیٖم، امہِ اعتقادٕچ وضاحت کٔر گۄڈٕنیتھ یتھ اُمتس منٛز پننِس عظیم المرتبت پیغمبر صلی اللہ علیہ وسلم ہس رب کائنات۔ ییٚلہِ سورہ تکویرٕچ ٲخری آیت کریمہ چھِ پران، رب چھُ فرمان، "وما تشاءون إلا أن يشاء الله رب العالمين"۔ معنی گوٚو، یۄس تُہنٛز چاہت، یۄس تُہنٛز خٲہِش، یہِ تُہُنٛد یژھُن، یہِ تُہُنٛد آرزو، یہِ تُہُنٛد طمع، یہِ تُہنٛز سعی، یہِ تُہنٛز کوٗشش، یہِ چھِ تیٚلہِ بار آور ثٲبت سپدان۔ یہِ سپدِ تیٚلہِ پایہِ تکمیلس، ییٚلہِ اتھ سۭتۍ مشیت آسہِ، یژھُن آسہِ اللہ بُزرگ و برتر سُنٛد۔ چٲنۍ تہٕ میٲنۍ چاہت چھِ انحصار تھاوان۔ چانہِ تہٕ میانہِ یژھنُک دار و مدار چھُ، ییٚلہِ تتھ پٔتۍ کِنۍ تائید و نصرت آسہِ اللہ سبحانہ و تعالیٰ سٕنٛز۔ یُس سورہ از أسۍ تلاوت کوٚر ساروی مسلمانو، انشاءاللہ أسۍ ونو الحمدللہ۔ زٕ لفظ پٔرۍ مےٚ امہِ موٗجوٗب، آیت چھِ سۄے یِنہٕ واجِنۍ۔ اللہ تعالیٰ ہن یوٚژھ، اسہِ کوٚر یہِ سورہ مبارک تلاوت، اتھ پٮ۪ٹھ پرو الحمدللہ۔ سُہ گوٚو سورہ کہف۔ رب فرماوان، نونِ تاکیدُک استعمال کٔرِتھ، "ولا تقولن لشيء إني فاعل ذلك غدا"۔ یِمو گوٚبرو، یِمو عزیزو، یِمو شفیقو یہِ سورہ آسہِ تفسیرن پوٚرمُت، تِمن چھُ معلوم، ہرگز ہرگز مہٕ ؤنِو۔ نونِ تاکید، نونِ مشدد، ہرگز ہرگز مہٕ ؤنِو، بہٕ کرٕ یہِ کٲم، بہٕ کرٕ یہِ عمل، بہٕ کرٕ یہِ سٹرگل، بہٕ کرٕ یہِ چیٖز پگاہ۔ یُتُے یوت کہِ انشاءاللہ گوٚو بتقاضے بشر ونُن مشرب۔ 15 دۄہن آیہِ وحی رُکاونہٕ۔ 15 دۄہہِ آو وحی ہٮ۪تھ جبریل علیہ الصلوۃ والسلام، اور وحی ہُنٛد یُس پیغام اوس، تتھ منٛز ٲس یہِ تاکید، تتھ منٛز اوس یہِ اعتقاد، تُہی چھِو اولین و آخرینن ہٕنٛدۍ سردار، تُہی چھِو خاتم النبیین صلی اللہ علیہ وسلم، تُہۍ چھِو تیٖتۍ خانہٕ مٲلۍ۔ قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها۔ تُہُنٛد بار بار آسمانِ اعلیٰ ہس کُن پنُن رویہِ مبارک تُلُن، پنٕنۍ چشمہِ مبارک کرٕنۍ۔ یہِ چھُ زانان رب، تُہۍ کیازِ چھِو بار بار پننہِ چشمانِ مبارک آسمانِ اعلیٰ ہس کُن تُلان؟ تُہُنٛد دِلہِ مبارک چھُ یژھان بیت المقدس بجایہِ گوٚژھ کعبۃ اللہ قبلہٕ یُن مقرر کرنہٕ۔ بوز حض، فلنولينك قبلة ترضاها۔ یہِ تۄہہِ دِلہِ مبارکس اندر شوق چھُ، طمع چھُ، حرص چھُ، پھِر حض تُکنُے پنُن رویہِ مبارک یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ کتھ تھٲیِو یاد، یہِ اعتقاد للنٲیِو تہٕ اپنٲیِو پننِس وجوٗدِ مُقدسس اندر، پننِس دِلہِ مبارکس اندر۔ یہِ اعتقاد کٔرِو پروپگیٹ، یہِ اعتقاد واتنٲیِو قریہ قریہ تہٕ بستی بستی۔ ولا تقولن لشيء إني فاعل ذلك غدا۔ ہرگز ہرگز مہٕ ؤنِو، بہٕ کرٕ یہِ کٲم پگاہ۔ ؤنِو تیٚلہِ کرٕ، ییٚلہِ یژھُن آسہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ نمبر 1۔ نمبر 2، سون اعتقاد چھُ، سون ایمان چھُ، یُس تہِ فٲصلہٕ کران چھُ رۄب، رۄب سٕنٛدۍ فٲصلہٕ چھِ آسان مبنی بر حکمہ، مبنی بر حکمہ۔ اتھ فٲصلس پٔتۍ کِنۍ چھِ آسان اللہ تعالیٰ سٕنٛز حکمت کار فرما۔ بندس سمجھ یِیا یا نہ یِیا، بندس فکرِ تریا یا نہ تریا، مگر رۄب چھُ علیم، مگر رۄب چھُ حلیم، مگر رۄب چھُ رحیم، مگر رۄب چھُ ودود۔ اللہ تعالیٰ سُنٛد فٲصلہٕ چھُ آسان بندٕ سٕنٛدِس حقس اندر انتہٲئی زیادٕ قابل وقار، قابل عزت، قابل مقام، قابل شرف۔ رۄبن کوٚر پانے سورہ بقرہس اندر بیان، وَعَسَىٰ أَن تَكْرَهُوا شَيْئًا وَهُوَ شَرٌّ لَكُمْ، وَعَسَىٰ أَن تَكْرَهُوا شَيْئًا وَهُوَ خَيْرٌ لَكُمْ، وَعَسَىٰ أَن تَكْرَهُوا شَيْئًا وَهُوَ خَيْرٌ لَكُمْ۔ رۄب چھُ فرماوان، it is possible that you like a thing. اللہ تعالیٰ چھُ فرماوان، یہِ چھُ پاسِبل، یہِ چھُ مُمکِن، چٲنِس تہٕ میٲنِس ذہنس اندر آسہِ، یہِ چیٖز چھُ میانہِ خٲطرٕ شر، یہِ چیٖز چھُ میانہِ خٲطرٕ خراب، یہِ چیٖز چھُ میانہِ خٲطرٕ صحیح۔ دۄشوے آیات۔ رۄب فرمان، وَعَسَىٰ أَن تَكْرَهُوا شَيْئًا وَهُوَ خَيْرٌ لَكُمْ وَعَسَىٰ أَن تُحِبُّوا شَيْئًا وَهُوَ شَرٌّ لَكُمْ وَاللَّهُ يَعْلَمُ وَأَنْتُمْ لَا تَعْلَمُونَ۔ یہِ چھُ مُمکِن تُہۍ ٲسِو یہِ پان، تُہۍ ٲسِو یہِ زانان، تُہۍ ٲسِو یہِ مانان پننہِ جایہِ، یہِ چیٖز چھُ میانہِ خٲطرٕ رُت، مگر یہِ چیٖز آسہِ تُہنٛدِ خٲطرٕ شر، میانہِ بندا۔ کانٛہہ چیٖز ٲسِو تُہۍ سمجھان، یہِ چھُ میانہِ خٲطرٕ خیر، مگر سُہ آسہِ چانہِ خٲطرٕ شر۔ یُس چیٖز ژےٚ شر آسی باسان، سُہ آسہِ خیر از طرفِ حضرت اللہ۔ رۄب فرمان، وَاللَّهُ يَعْلَمُ وَأَنْتُمْ لَا تَعْلَمُونَ۔ رۄبٕے چھُ زانن وول، اے میانہِ بندٕ، ژٕ چھُکھ نہٕ زانان، ژٕ چھُکھ تیُتُے زانان یوٗتاہ زٲنِرایی ذاتِ پاکہِ حضرت اللہ۔ چون سونچ چھُ محدوٗد، چون فہم و فراست چھُ محدوٗد، چٲنۍ فکر چھِ محدوٗد، چٲنۍ عقل چھِ محدوٗد۔ کیازِ؟ وَخُلِقَ الْإِنسَانُ ضَعِيفًا۔ انسان سٕنٛز پیدٲیش چھِ آمٕژ کمزوری اندر بیان کرنہٕ۔ ژٕ چھُکھ پیدٲیشی طور کمزور، ژٕ چھُکھ فطری طور کمزور، ژٕ چھُکھ وجوٗداً کمزور۔ طاقت تھاون وول، علمِ کمال تھاون وول، علمِ اصل تھاون وول چھُ ذاتِ پاکہِ حضرت اللہ۔ چٲنۍ تہٕ میٲنۍ چھَنہٕ کُنہِ منٛز کتھٕے۔ میانہِ مسلمان بایا، اہل السنہ والجماعت والٮ۪ن ہُنٛد چھُ مانُن، انبیاء کرامو پتہٕ چھُ گۄڈنیُک درجُک انسان، سُہ گوٚو ابا بکر صدیق رضی اللہ تعالیٰ۔ اہل السنہ والجماعت والن ہُنٛد چھُ مانُن، ابا بکر صدیقس پتہٕ چھُ درجس اندر فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚمۍ سٕنٛدِس دورِ خلافتس اندر اسلامُک جنڈٕ ووت عراق تام، مصر تام، لیبیا تام، شام تام، خراسان تام، جنوبی آرمینیا تام، یِم سٲری علاقہٕ کٔرۍ فتح پننِس دورِ خلافتس اندر فاروق اعظم رضی اللہ تعالیٰ، ییٚمِس متعلق عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان۔ اگر سارے کائناتُک علم انو، پتہٕ تراوو تکرِ ہٕنٛدِس أکِس پٲترس منٛز۔ سارے کائناتُک علم اگر انو، پتہٕ تراوو تکرِ ہٕنٛدِس أکِس پٲترس اندر، أکِس پلڈس اندر۔ بیٚیہِ طرفہٕ تراوو علم کُنُے زوٚن فاروق اعظم سُنٛد رضی اللہ تعالیٰ عنہ۔ وزنس اندر لگہِ سُے پلڈٕ گوٚب، یپٲرۍ علم آسہِ فاروق اعظم سُنٛد۔ رضی اللہ تعالیٰ عنہ۔ ییٚمِس متعلق اتھ زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یہِ فرمانِ مقدس نیران، "لو كان نبي بعدي لكان عمر۔" اگر مےٚ پتہٕ آسہِ ہے نبوتُک سلسلہٕ جٲری، تیٚلہِ چھُسو بہٕ ونان، مےٚ پتہٕ آسہِ ہے تیٚلہِ پیغمبر فاروق اعظم رضی اللہ تعالیٰ۔ مگر یوٗت عظیٖم انسان آسنہٕ باوجوٗد، ییٚلہِ 1400 صحابہٕ سب ہٮ۪تھ درٛاو مکۃ المکرمہس کُن محمد رسول اللہ صلی اللہ علیہ وسلم، مدینہ شریفس اندر ییٚلہِ خواب وُچھ، خوابس اندر زن تہِ زیارت بیت اللہ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ خواب کران صُبحن بیان، 1400 مسلمان چھِ تیار گژھان اتھ سفرس منٛز ساتھی بننہٕ خٲطرٕ نبی رحمت صلی اللہ علیہ۔ مگر رب سُنٛد یژھُن، مکہ نٮ۪بر یۄس جاے چھِ، یتھ ناو چھُ حدیبیہ۔ کیٛاہ چھُس ناو؟ حدیبیہ۔ اتھ جایہِ آیہِ رُکاونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالاتو کھیٚیہِ کروٹ ییٚمہِ انداز کہِ اتھس پیوٚو اکھ ایگریمنٹ کرُن، یتھ ونان چھِ صلح حدیبیہ۔ کٲشِر چھِ ونان صلح، صلح حدیبیہ، یۄس اکھ ایگریمنٹ آیہِ کرنہٕ اتھ جایہِ۔ یتھ ایگریمنٹس منٛز قریشن ہٕنٛدِ طرفہٕ اوس سہیل بن عمر، یتھ ایگریمنٹس منٛز مسلمانن ہٕنٛدِ طرفہٕ اوس محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ منٛز لیکھن وول اوس حضرت علی رضی اللہ تعالیٰ۔ یتھ ایگریمنٹس منٛز یہِ تہِ آو ہُہنٛدِ طرفہٕ مطالبہٕ۔ ییٚلہِ شروع آو کرنہٕ بسم اللہ الرحمن الرحیم سۭتۍ، تِمو کیٛاہ ووٚن؟ وما الرحمن وما الرحیم۔ یہِ کیٛاہ گوٚو رحمان تہٕ رحیم؟ أسۍ چھِنہٕ یہِ ماننہٕ خٲطرٕ تیار۔ کافر چھِ ونان، باطل چھُ ونان، اپوزٹ سائیڈ چھُ ونان، بسم اللہ الرحمن الرحیم چھُنہٕ اَسہِ قبول کینٛہہ۔ حضرت علی رضی اللہ تعالیٰ عنہ ہسا ونان، مسا لیکھ بسم اللہ الرحمن الرحیم، تُہۍ لیکھِو بسمک اللہم، بسمک اللہم۔ ییٚلہِ کافرن ووٚن، یہِ گوٚو کلیئر، بیٛاکھ کنفیوجن تہِ چھُ اَسہِ۔ تۄہہِ لیکھوٕ من محمد رسول اللہ صلی اللہ علیہ، تۄہہِ لیکھوٕ یہِ ایگریمنٹ چھُ گژھان یورٕ طرف محمد صلی اللہ علیہ وسلم سٕنٛدِ طرف، یُس رسول اللہ صلی اللہ علیہ وسلم۔ لڑٲے چھِ أتھۍ پٮ۪ٹھ۔ ہم آپ کو اللہ کا رسول تسلیم کرنے کے لیے تیار؟ ہم آپ کو اللہ کا رسول نہیں مانتے ہیں۔ تۄہہِ کِتھ پٲٹھۍ لیکھوٕ بہٕ چھُس رسول اللہ صلی اللہ علیہ وسلم؟ یہِ رسول اللہ، نعوذ باللہ، یہِ مٹٲیِو۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ حضرت علی یس فرماوان رضی اللہ تعالیٰ عنہ، لیکھِو من محمد ابن عبد اللہ، مہ لیکھِو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہ دوسری بات ہے، یہ دوسرا پہلو ہے، اور اس کے پیچھے الگ ایک راز کارفرما ہے۔ اس کی طرف میں آپ کی توجہ مبذول نہیں کرنا چاہتا ہوں۔ مجھے امید قوی ہے، یہاں پہ جتنے بھی مسلمان ہیں، وہ سب فطین ہے، ذہین ہے، باریک بینی سے وابستہ ہے اور باریک بینی جاننے والے ہیں۔ آپ لوگ سب جاننے والے ہیں۔ میں آپ لوگوں کی طرف چند ایسی باتوں کا اپنی طرف سے آپ کا توجہ مبذول کرنا چاہتا ہوں۔ یِم کتھٕ اسہِ مستقبلس اندر بکار لگن، ییٚمہِ سۭتۍ سانہِ وِرگٔمژِ نایہِ تار دی پروردگار، انشاءاللہ۔ فرموس، مٹاو ژٕ۔ دوٚپُن، مےٚ چھُنہٕ طاقت کینٛہہ۔ وَل سا مے ہاو۔ پانے چھِ اتھ رٕکھ دِوان، مٹاوان جناب محمد رسول اللہ۔ اتھ ایگریمنٹس منٛز یِم شِک آیہِ ضبطِ تحریرس منٛز اننہٕ، یُس یہِ رِٹن ڈاکیومنٹ بنیو، اتھ منٛز ٲس اکھ شِک یہِ تہِ، یُس مدیٖنہٕ پٮ۪ٹھ مکہ گژھِ، سُہ چھُنہٕ واپس کڑُن۔ یُس مکہ پٮ۪ٹھ مدیٖنہ گژھِ، سُہ چھُ مُسلمانن واپس دیُن کٲفرن۔ اتھ منٛز ٲس یہِ تہِ شِک، آیندٕ یِن أکِس لِمِٹِڈ پیٖریڈس خٲطرٕ، أکِس محدوٗد وقتس خٲطرٕ مُسلمان عمرہ کرنہٕ خٲطرٕ، اور تِمن آسہِ باضٲبطہٕ طور سانہِ طرفہٕ نظر تہٕ گُزر آسہِ تِمن سانہِ طرفہٕ۔ ییٚلہِ یہِ ایگریمنٹٕچ شِک وٕچھ فاروق اعظم رضی اللہ تعالیٰ عنہ، عظیٖم انسان، یہِ گوٚو کرب اضطرابس اندر، یہِ گوٚو بے چین و بے قرار۔ یہِ آو پنٕنۍ یہِ بے قرٲری ہٮ۪تھ در خدمت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ کیٛاہ محمد صلی اللہ علیہ وسلم چھِنہ اللہ تعالیٰ سٕنٛدۍ پٔزۍ پیغمبر؟ سٲری پٔرِو صلی اللہ علیہ وسلم۔ برحق، یِم چھِ پٔزۍ پیغمبر صلی اللہ علیہ وسلم۔ کیٛاہ مُسلمان چھِنہ حقس پٮ۪ٹھ؟ برحق، مُسلمان چھِ حقس پٮ۪ٹھ۔ کیٛاہ اپوزِٹ سایڈ چھُنہ بٲطِل تہٕ اپُز؟ برحق، یِم چھِ اپزِس پٮ۪ٹھ، یِم چھِنہٕ صحیحس پٮ۪ٹھ۔ تیٚلہِ کیٛازِ ییٖژ پسپٲہی؟ تیٚلہِ کیٛازِ یوٗت سرنڈر؟ تیٚلہِ کیٛازِ ییٖژ ٹینڈنسی؟ تیٚلہِ کیٛازِ یوٗت جھُکاو؟ تیٚلہِ کیٛازِ ییٖژ کمزوری؟ یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ چھُ سونٛچ کتھ چھِ ونان۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، محمد چھِ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ۔ رسول چھِ آسان من جانب اللہ، رسول چھِ آسان من جانب اللہ۔ اتھ فٲصلس پٔتۍ کِنۍ آسہِ ضروٗر اللہ تعالیٰ سٕنٛز تایید تہٕ نصرت۔ میٲنۍ چھے گُزٲرِش، میٲنۍ چھے ریکویسٹ، میٲنۍ چھے التماس، میٲنۍ چھے ادباً عرض داشت۔ کٔمِس ووٚنُن؟ پننِس سٲتھیَس۔ میٲنۍ چھے ادباً گُزٲرِش، اطاعت گُزار بن، پتہٕ پتہٕ پکن وول بن، تہِ سورُے کر تسلیٖم۔ یہِ وٕنکیٚنس تحریٖرس منٛز اوٚن جناب محمد رسول اللہ صلی اللہ علیہ وسلم، وعسى أن تكرهوا شيئا وهو خير لكم وعسى أن تحبوا شيئا وهو شر لكم والله يعلم وأنتم لا تعلمون۔ عزیزو، شفیقو، یارو، دوستو، اتھ کیازِ کوٚر اللہ تعالیٰ ہن انا فتحنا لك فتحا مبینا سۭتۍ تعبیر؟ اتھ صلح نامس کیازِ ووٚن ساروی کھۄتہٕ بٔڑ فتح ذاتِ پاکہِ حضرت اللہ؟ فتح مکہس ووٚنکھا بٔڑ فتح؟ فتح مکہس ووٚنکھا بٔڑ فتح؟ غزوہ بدرس منٛز مسلمان فتح یاب سپدِتھ ووٚنا اتھ فتحس ربن فتحا مبینا، کِنہٕ یتھ صلح نامس، یتھ ایگریمنٹس منٛز مسلمانو کوٚر پنُن پان انسانیتس تام، مسلمانن تام انتہٲئی زیادٕ بُردبار، حلیم تہٕ وفادار پیش۔ اتھ ایگریمنٹس ووٚن اورے پروردگارن، انا فتحنا لك فتحا مبینا۔ زٕے ؤری گُزرے، 6 ہجری منٛز گوٚو صلح حدیبیہ۔ 6 ہجری منٛز زٕے ؤری گُزرے، 8 ہجری اندر آو فاتح بٔنِتھ مکۃ المکرمہ کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو بُردبار بٔنِو، مسلمانو سونٛچِو، بِچار وٲلۍ بٔنِو۔ یتھ پیٖڑِس پٮ۪ٹھ چھِ تِم کھٔتمٕتۍ یِمن ہٕنٛدِ علمُک از تہِ چھُ سورُے قوم معترف، یِمن ہٕنٛدِ حلیٖم آسنُک، بُردبار آسنُک سورُے قوم چھُ معترف۔ تمی صاحبن چھُ ووٚنمُت، دوٚپُن، آمد ندا ز قرآن بر مومنا مبارک۔ یُتھ ژےٚ یہِ پیغام دِنہٕ چھُ یِوان، یہِ طالب علم، یُتھ ژےٚ یہِ پیغام دِنہٕ چھُ یِوان جمعہ دۄہ، یُتھ ژےٚ یہِ پیغام دِنہٕ چھُ یِوان اجتماعس اندر، آمد ندا ز قرآن بر مومنا مبارک۔ ییٚلہِ ژٕ مانکھ، کیٛاہ مانکھ؟ آمد ندا ز قرآن بر مومنا مبارک، گوٚو باغِ دل گلستان بر سالکان مبارک۔ دلٕچ ہم تہٕ غم کاسی، ییٚلہِ یہِ پیغام اپناونہٕ خٲطرٕ، للناونہٕ خٲطرٕ گژھکھ تیار، پتہٕ کیٛاہ بنے؟ پھٔلۍ پوش لالہٕ زارن، بلبل چھُ ژھال مارن۔ أمۍ پیغامن کٔرۍ سٲنۍ اسلاف کامیاب، أمۍ پیغامن کٔرۍ سٲنۍ پرٛٲنۍ کامیاب، از تہِ کرِ یتھ جماعتس کامیاب۔ آمین یا رب العالمین۔ پھٔلۍ پوش لالہٕ زارن، بلبل چھُ ژھال مارن۔ آلو دِتُکھ نگارن، برگوشِ جاں مبارک۔ آلو دِتُکھ نگارن، برگوشِ جاں مبارک۔ وۄنۍ کیٛاہ چھُے پیغام؟ مولوی انور سٲری پٔرِو رحمت اللہ۔ دوٚپُن، حٲصِل ژٕ کر شریعت، تٔتھۍ منٛز زبر طریقت۔ حٲصِل ژٕ کر شریعت، تٔتھۍ منٛز زبر طریقت۔ گوہر تمیُک چھُ سُنت بر پیروان مبارک۔ گوہر تمیُک چھُ سُنت بر پیروان مبارک۔ دپان انور قسم چھُ ہاوان، زولُس بہٕ عام تاون۔ اسرارِ حق چھُ باوان، بر دوستان مبارک۔ اسرارِ حق چھُ باوان، بر دوستان مبارک۔ چانہِ تہٕ میانہِ کامیٲبی ہُنٛد راز، چانہِ تہٕ میانہِ کامرٲنی ہُنٛد راز، چانہِ تہٕ میانہِ رٕژرُک تہٕ خیرُک راز۔ ممکن چھُ کٲنٛسہِ بٲیِس ہیٚکہِ نہٕ کُنہِ بارس اندر علم ٲسِتھ، ممکن چھُ أمِس یی نہٕ کتھ سمجھ، مگر امہِ باوجود چھُ چانہِ تہٕ میانہِ کامیٲبی ہُنٛد راز، ییٚلہِ برادری آسہِ مستحکم، ییٚلہِ برادری اندر آسہِ اتحاد و اتفاق۔ کیازِ ربن کوٚر بیان، انما المؤمنون اخوة فاصلحوا بین اخویکم۔ اگر رشتہٕ آسی ژےٚ پنُن معلوم کرُن، اتہِ چھُ کلمہ حصر آمُت استعمال کرنہٕ۔ اتہِ چھُ آمُت وننہٕ، اگر ژےٚ رشتہٕ آسی پنُن معلوم کرُن، سُہ کتہِ چھُ؟ انما المؤمنون اخوة فاصلحوا بین اخویکم۔ تُہۍ چھِو بٲے، تُہۍ چھِو أکِس برادری اندر، تُہۍ چھِو أکِس اخوتس اندر۔ ممکن چھُ ییٚمِس ترِ نہٕ کتھ سمجھ، ممکن چھُ ییٚمِس آسہِ فہمہٕ کِنۍ کمزوری، عقلہِ کِنۍ کمزوری، مگر ژےٚ تہٕ مےٚ ذمہٕ دٲری عٲید کرنہٕ آمٕژ، فاصلحوا بین اخویکم، برادری منٛز کٔرزِ اصلاحُک پہلو اجاگر۔ برادری منٛز کٔرزِ نہٕ کُنہِ قٕسمٕچ کانٛہہ درٛاڑ، کُنہِ قٕسمٕچ کانٛہہ بد اعتمٲدی، کُنہِ قٕسمٕچ کانٛہہ نا اتفٲقی، کُنہِ قٕسمٕچ کانٛہہ ناچٲکی، بلکہِ کٔرزِ فاصلحوا بین اخویکم واتقوا اللہ۔ ہتا کھوٗژِ نوگام کہِ مسلمانا، کھوٗژِ شہرِ سرینگر کہِ مسلمانا، یتھ نہٕ برادری منٛز پھوٗٹ تراوکھ، یتھ نہٕ برادری منٛز ناچٲکی پٲدٕ کرکھ، یتھ نہٕ برادری منٛز، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، لڑٲے تہٕ جھگڑٕ بپا کرکھ، کھوٗژِ، واتقوا اللہ۔ ییٚلہِ ژٕ اصلاح کرن وول بنکھ، ییٚلہِ ژٕ برادری رلاون وول بنکھ، تیٚلہِ چھُ رۄب فرماوان، لعلکم ترحمون، تیٚلے تھٲیزِ وۄمید، پنٕنۍ رحمت کری نٲزِل ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ حدیث مبارک چھُ، ان اللہ یرضی لکم ثلاثا۔ اتھ چھُ دوٚیِم حصہٕ تہِ، مگر بہٕ کرٕ اکوے حصہٕ از بیان۔ ان اللہ یرضی لکم ثلاثا۔ بے شک چھُ اللہ تعالیٰ پننٮ۪ن بندن نِش ترٛےٚ چیٖز پسند کران۔ ترٛےٚ چیٖز چھُ تۄہہِ نِش تہٕ مےٚ نِش پسند کران ذاتِ پاکہِ حضرت اللہ۔ یِم ترٛےٚ چیٖز چھِ کیٛاہ؟ گوٚبرۍ تھاوان توجہ، یِم زِٹھۍ چھِ تِم تہِ تھاوان توجہ، یِم پٔرمٕتۍ لیکھمٕتۍ تِم تہِ تھاون توجہ، یِم میٲنۍ پٲٹھۍ طالبِ علم تِم تہِ تھاون توجہ۔ اللہ تعالیٰ چھُ ترٛٮ۪ن چیٖزن متعلق پننٮ۪ن بندن نِش رضامندی ہُنٛد اظہار کران، خوشی ہُنٛد اظہار کران۔ ترٛےٚ چیٖز چھُ پننٮ۪ن بندن ہٕنٛدۍ پسند کران ذاتِ پاکہِ حضرت اللہ۔ دوٚیِم حصہٕ چھُ، ترٛےٚ چیٖز چھُ ناپسند کران، تِم ونہٕ نہٕ بہٕ کینٛہہ، بہٕ ونہٕ یِم پسندیدٕ چیٖز چھِ۔ فیرضیٰ لکم، تۄہہِ نِش کیٛاہ چھُ پسند کران پروردگار؟ فرماوان، ان تعبدوہ ولا تشرکوا بہ شیئا۔ گۄڈنیُک چیٖز، تتھ منٛز چھُو تۄہہِ الحمدللہ باکمال، تتھ منٛز چھُو تۄہہِ الحمدللہ باعمل، تتھ منٛز چھُو تۄہہِ الحمدللہ ڈیپتھ تھاون وٲلۍ۔ گۄڈنیُک چیٖز، ان تعبدوا اللہ ولا تشرکوا بہ شیئا۔ تُہۍ گٔژھِو آسٕنۍ اللہ تعالیٰ ہسٕے یوت عبادت کرن وٲلۍ۔ اللہ تعالیٰ ہس بغٲر گٔژھِو نہٕ بیٚیہِ کٲنٛسہِ نِش پنُن کلہٕ جُکاون وٲلۍ آسٕنۍ۔ اللہ تعالیٰ ہس سۭتۍ گٔژھِو نہٕ بیٚیہِ کانٛہہ شریٖک ٹھہراون وٲلۍ آسٕنۍ۔ یہِ چھُو تۄہہِ بوٗزمُت، یہِ چھُو تۄہہِ اپنومُت، الحمدللہ۔ مگر اتھ سۭتۍ سۭتۍ اتھ توحیٖدس چھُو تیٚلہِ شوٗب، اتھ ایٖمانس چھُو تیٚلہِ شوٗب، اتھ عقیٖدس چھُو تیٚلہِ شوٗب، اتھ اعتقادس چھُو تیٚلہِ شوٗب۔ وَأَن تَعْتَصِمُوا بِحَبْلِ اللَّهِ جَمِيعًا۔ یہِ توحیٖد چھُ تیٚلہِ پسندیدٕ، یہِ توحیٖد چھُ تیٚلہِ ایکسپٹیبل تہٕ ایپریشیبل، اتھ توحیٖدس چھُ تیٚلہِ ایکسپٹنس، یہِ توحیٖد چھُ تیٚلہِ اللہ تعالیٰ ہس پسند ییٚلہِ دوٚیِم وصف تہِ آسہِ۔ اگر توحیٖد آسہِ، دوٚیِم وصف آسہِ نہٕ کینٛہہ، تیٚلہِ چھُو نہٕ اللہ تعالیٰ ہس نِش ایپریشیبل، تیٚلہِ چھُو نہٕ اتھ توحیٖدس سۄ وزن کینٛہہ رب العالمین سٕنٛدِ دربار۔ ان تعبدوا اللہ ولا تشرکوا بہ شیئا۔ ییٚلہِ زانو، یِمو امہِ خٲطرٕ خدمت چھِ کٔرمٕژ یتھ علاقس اندر، یِمو امہِ خٲطرٕ قربٲنی چھِ دِژمٕژ یتھ علاقس اندر، یِمو امہِ خٲطرٕ یہِ مسجد چھِ للنٲومٕژ یہِ ونان ونان، بنٲومٕژ یہِ ونان ونان، شاندار تہٕ جاندار تعمیٖر کوٚرمُت یہِ ونان ونان پیش۔ اللہ تعالیٰ کٔرِن تِہنٛز قبر پر نور، تِہنٛز لحد کٔرِن پر نور۔ یِم وٕنکیٚنس چھِو خدام بٔنِتھ، یہِ تُہنٛز سعی تہٕ کوٗشش تہِ کٔرِن پننہِ دربارُک قبوٗل پروردگار۔ آمین۔ مگر اتھ توحیٖدس چھُو تیٚلہِ شوٗب، وَأَن تَعْتَصِمُوا بِحَبْلِ اللَّهِ جَمِيعًا۔ ییٚلہِ توحیٖد زاننہٕ پتہٕ یِکوَٹہٕ کٔرِو اللہ تعالیٰ سٕنٛدِ رزِ مضبوٗطی سان تھپھ۔ ییٚلہِ پنٕنۍ برادری کٔرِو مستحکم تہٕ مضبوٗط۔ اگر برادری اندر اوسوٕ نہٕ اتحاد اتفاق، توحیٖدس منٛز چھُو کھۄچر، توحیٖدس منٛز چھو کوتاہی، توحیٖدس منٛز چھو کمزوری، تیٚلہِ چھُو نہٕ توٚرمُت کلمہ توحیٖد پوٗرٕ فکرِ، پوٗرٕ فکرِ کینٛہہ۔ یہ میری بات نہیں ہے، یہ اللہ کہہ رہا ہے، اللہ فرما رہا ہے اور اللہ کا رسول فرما رہا ہے صلی اللہ علیہ وسلم۔ یِم موحد چھِ آسان، تِم کِتھۍ چھِ آسان؟ اشداء علی الکفار رحماء بینہم تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا۔ سورہ فتح کھول کے دیکھیے، محمد صلی اللہ علیہ وسلم، اللہ تعالیٰ سٕنٛدۍ رسول، والذین معہ اشداء علی الکفار رحماء بینہم تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا۔ یِم أمِس محمد صلی اللہ علیہ وسلم ہس سۭتۍ، تِمن چھِ أسۍ ونان صحابہ کبار۔ سٲری پٔرِو رضوان اللہ تعالیٰ علیہم اجمعین۔ یِم کٔمۍ چیٖزن کٔرۍ أکِس شارٹ پیریڈس منٛز کامیاب؟ 23 ؤرین ہٕنٛدِس شارٹ پیریڈس اندر۔ A big revolution in a short period. Bloodless revolution, bloodless revolution. A big revolution in a short period. اتھ پٔتۍ کِنۍ کُس کریکٹر اوس؟ رب فرمان، اشداء علی الکفار۔ تِم ٲسۍ غٲرن سۭتۍ سخت۔ رحماء بینہم، مگر پانہٕ ؤنۍ ٲسۍ ریشمہِ ہٕنٛدۍ پٲٹھۍ نرم۔ پانہٕ ؤنۍ ٲسۍ سٮ۪ٹھاہ حلیٖم تہٕ بُرُدبار۔ ہو حلقۂ یاراں تو بریشم کی طرح نرم۔ رزمِ حق باطل ہو تو فولاد ہے۔ آج الٹ نظر آ رہا ہے۔ آز چھُ مُسلمان پانہٕ ؤنۍ سخت، غٲرن سۭتۍ چھُ نرم، غٲرن سۭتۍ چھُ، پانہٕ ؤنۍ چھُنہٕ سلام تہِ برداشت، پانہٕ ؤنۍ چھُنہٕ کلام تہِ برداشت، پانہٕ ؤنۍ چھُنہٕ رلُن تہِ برداشت، پانہٕ ؤنۍ چھُنہٕ یِکوَٹہٕ بِہُن تہِ برداشت، پانہٕ ؤنۍ چھُنہٕ کھۄرس سۭتۍ کھۄر رلاوُن تہِ برداشت۔ پانہٕ ؤنۍ چھِ أکِس اکھ متعلق نفرت، بغض، عداوت، حسد، کینہٕ۔ أکِس اکھ متعلق چھِ انتہٲئی زیادٕ قباحت تھاوان، نفرت تھاوان، انتہٲئی زیادٕ بغض تھاوان۔ فرماوان توحید ونن والیو، توحید بوزن والیو، یہِ توحید ونُن چھُ توٚتام اڑلیُک، یہِ توحید اپناوُن چھُ توٚتام نامکمل۔ وَأَن تَعْتَصِمُوا بِحَبْلِ اللَّهِ جَمِيعًا۔ یِکوَٹہٕ کٔرزیو اتھ مِشنس مضبوٗطی سان تھپھ۔ وَلَا تَفَرَّقُوا۔ ترٛیٚیِم چیٖز، وَلَا تَفَرَّقُوا۔ تفرق بٲزی کٔرزیو نہٕ پانہٕ ؤنۍ، ونڈٕ بٲزی کٔرزیو نہٕ پانہٕ ؤنۍ، قبیٖل بٲزی کٔرزیو نہٕ پانہٕ ؤنۍ۔ اگر کٔروٕ تیٚلہِ تھٲیزیو یاد، ولا تنازعوا۔ اگر اختلاف کوٚروٕ پانہٕ ؤنۍ، رب فرماوان، ولا تنازعوا، اختلاف کٔرزیو نہٕ پانہٕ ؤنۍ۔ اگر وۄنۍ کوٚروٕ، فتفشلوا، بُزدِلا گٔژھِو، وتذهب ريحكم، ٹٲرن ہا ژلہِ وہہ وُہٕے نیٖرِتھ۔ آپ کی کوئی شناخت نہیں رہے گی، آپ کا کوئی وزن نہیں رہے گا، آپ کا کوئی مقام نہیں رہے گا۔ ولا تنازعوا فتفشلوا وتذهب ريحكم۔ ٹٲرن ژلِوٕ ہوہٕے نیٖرِتھ، گٲڑی گژھِ بِہِتھ۔ نہ آپ لوگ آگے جا سکتے ہو، نہ آپ لوگ پیچھے آ سکتے ہیں۔ آپ لوگ ایک ہی جگہ رک سکتے ہیں۔ آپ لوگوں کی دعوت سکڑ جائے گی، آپ لوگوں کا پیغام رک جائے گا، آپ لوگوں کا جو دبدبہ ہوگا وہ ختم ہوگا۔ ولا تنازعوا فتفشلوا وتذهب ريحكم واصبروا۔ پانہٕ ؤنۍ تھٲیزیو پیشنس، صبر تھٲیزیو پانہٕ ؤنۍ۔ ان اللہ مع الصابرین۔ رب چھُ تِمنٕے سۭتۍ یِم صبر کرن وٲلۍ آسن۔ کیٛاہ آسن؟ صبر کرن وٲلۍ۔ رب چھُ نہٕ اختلافس سۭتۍ، رب چھُ نہٕ برادری پھوٹ تراونس سۭتۍ، رب چھُ نہٕ لڑایہِ تہٕ جھگڑس سۭتۍ، رب چھُ نہٕ فتنہٕ فسادس سۭتۍ۔ رب کتھ سۭتۍ چھُ؟ وَأَن تَعْتَصِمُوا بِحَبْلِ اللَّهِ جَمِيعًا وَلَا تَفَرَّقُوا۔ ابو داؤدُک حدیث مبارک۔ ابو الدرداء چھُ راوی، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ أَلَا أَدُلُّكُمْ عَلَىٰ، کیٛاہ بہٕ ونہو نہ تۄہہِ تِم اعمال، أَفْضَلَ مِن دَرَجَةِ الصَّلَاةِ وَالصِّيَامِ وَالصَّدَقَةِ۔ وارٕ کٔرزیو غور۔ بہٕ ونہٕ نہ تۄہہِ تِم اعمال یِم اجر و ثواب لحاظ نمازو کھۄتہٕ عظیٖم، روزدٲری کھۄتہٕ عظیٖم، صدقہٕ خیرات کھۄتہٕ عظیٖم، اجر و ثواب لحاظ۔ یُتھ نہٕ کانٛہہ وَنہِ نماز ؤژھ مےٚ نکھٕ، یُتھ نہٕ کانٛہہ وَنہِ روزدٲری ؤژھ مےٚ نکھٕ، یُتھ نہٕ کانٛہہ وَنہِ مےٚ ووت زکوٰۃ دیُن نکھٕ۔ یہِ چھُ اجر و ثواب یِمن عملن ہُنٛد نمازِ کھۄتہٕ زیادٕ، روزدٲری کھۄتہٕ زیادٕ، صدقہٕ خیرات کھۄتہٕ زیادٕ۔ اجر و ثواب چھا ضروٗرت اَسہِ؟ آ، اجر و ثواب پیوٚو ضروٗرت۔ محمد رسول اللہ بدر لڑنہِ درٛاے محمد رسول اللہ۔ یِہوٚے ابو داؤد چھُ گواہ۔ مُسلمانن آسہٕ سوارِ تہِ کم، تعداد تہِ کم۔ ترٛٮ۪ن ترٛٮ۪ن مُسلمانن پیوٚو أکسٕے أکسٕے سوارِ پٮ۪ٹھ سوار سپدُن۔ یتھ سوارِ پٮ۪ٹھ ٲسۍ کائناتٕکۍ شاہ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ سوارِ سۭتۍ ٲسۍ بیٚیہِ زٕ مُسلمان، أکِس اوس ناو حضرت علی رضی اللہ تعالیٰ، بیٛاکھ اوس ابو لبابہ رضی اللہ تعالیٰ۔ ہنا چھِ کھسان اکھ صحابی، ہنا چھُ کھسان بیٛاکھ صحابی۔ کینٛژس ٹایمس چھِ سوارِ پٮ۪ٹھ سوار سپدان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕ کھٔتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے وۄنۍ حضرت علی یس وٲژ وٲرۍ، یُتھُے ابو لبابہس وٲژ وٲرۍ، رضی اللہ تعالیٰ عنہ۔ ییٚلہِ یِمن وٲژ وٲتۍ، یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نمشی عنک، أسی پکو تُہنٛدِ بدل پیدل۔ تُہۍ ٲسِو پیدل، أسۍ آسو سوارِ پٮ۪ٹھ۔ یہِ چھُنہٕ سانہِ خٲطرٕ زیبا، یہِ چھُنہٕ سانہِ خٲطرٕ شایان۔ أسۍ پکو تُہنٛدِ بدل پیدل۔ وٕچھ کیٛاہ جواب دیُتکھ، ما انتما باقوی منی، تُہۍ زٕ چھِو نہٕ میانہِ کھۄتہٕ طاقتور۔ ییٚلہِ تۄہہِ چھُو پیدل پکنُک طاقت، پیدل پکنٕچ صلٲحیت چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو ووٚن یورٕ، یہِ نہ حض چھُ طاقتُک معاملہٕ، یہِ نہ حض چھُ طاقتُک مسلہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ مقام و مرتبُک، یہِ چھُ احترامُک تہٕ محبتُک معاملہٕ۔ مگر یورٕ یۄس کتھ فرموو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ، وما انا باغنی عن الاجر منکما۔ کتھ تھٲیِو پننِس سیٖنس لیکھِتھ۔ فرمونکھ، وما انا باغنی عن الاجر منکما۔ تۄہہِ دۄن مقابل چھُنہٕ اجر نِش بے نیاز محمد رسول اللہ۔ ییٚلہِ تۄہہِ چھُ ثواب ضروٗرت، اجر ضروٗرت، اجرُک چھُ محتاج محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثواب کماونہِ چھُ آمُت، عمل کرنہِ چھُ آمُت، اجر و ثواب زیننہِ چھُ آمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ییٚلہِ أسۍ نماز چھِ پران، الحمدللہ پانٛژھ وقت، واریاہ آسن شےٚ وقت تہِ پران، تہجد تہِ آسن پران، واریاہ آسن چاشت تہِ پران۔ اللہ اکبر۔ وۄنۍ ییٚلہِ اَسہِ اجر چھُ ضروٗرت روزدٔری منٛز تہِ، چھُنا؟ من صام یوما فی سبیل اللہ، ییٚمۍ رۄب سٕنٛزِ وتہِ منٛز اکھ دۄہ روزٕ تھوو، باعد اللہ وجہہ عن النار 70 خریفا، تٔمۍ سُنٛد روے چھُ تھاوان نارِ جہنم کہِ نارٕ نِش دوٗر پروردگار۔ کوٗتاہ دوٗر؟ اللہ اکبر، 70 ؤرین ہٕنٛزِ مسافت نِش اکہِ دۄہ کہِ روزٕ کہِ بدل۔ اللہ اکبر۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، فرمووُکھ، امہِ کھۄتہٕ تہِ اجر یوٗتاہ تۄہہِ روزدٔری چھُ اجر میلان، امہِ کھۄتہٕ تہِ زیادٕ اجر یوٗتاہ تۄہہِ نماز پرنس چھُ اجر میلان، امہِ کھۄتہٕ تہِ زیادٕ اجر یوٗتاہ تۄہہِ صدقہٕ خیرات کرنس چھُ اجر میلان۔ یُتھُے صحابو یہِ بوٗز، عرض لٔگۍ کرنہِ، قالوا بلی یا رسول اللہ۔ ضروٗر ؤنِو اَسہِ، یِم کم عمل چھِ یِم نمازو کھۄتہٕ اجرٕ لحاظ چھِ تھزٕ، روزدٔری کھۄتہٕ تھزٕ، صدقہٕ خیرات کھۄتہٕ تھزٕ؟ اَسہِ ؤنِو یِم کم عمل یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اصلاح ذات البین، مسلمانن پانہٕ ؤنۍ صلاح دیُن کٔرِتھ، مسلمانن پانہٕ ؤنۍ دیُن اتحاد کٔرِتھ، اتفاق کٔرِتھ۔ یہِ عمل چھِ اجرٕ کھۄتہٕ، نمازِ کھۄتہٕ تہِ تھٔز، ماہِ رمضان چو روزو کھۄتہٕ تہِ تھٔز، صدقہٕ خیرات کھۄتہٕ تہِ تھٔز۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دیٖن چھُ تھوڑا سمجھنٕچ کوٗشِش کرُن، اگرچہِ سٲری عٲلِم بنن نہٕ کینٛہہ، مگر تھوڑا چھُ پنُن ذہن کرُن بیدار۔ فرمووُکھ، لا یحل الکذب الا ثلاثہ۔ سنن ترمذیُک حدیث مبارک۔ اسماء بنت یزید رضی اللہ تعالیٰ عنہا چھِ راوی۔ فرمووُکھ، مسلمانو، تُہنٛدِ خٲطرٕ چھُنہٕ اپُز ونُن جٲیز، تُہنٛدِ خٲطرٕ چھُنہٕ اپُز ونُن حلال۔ کیازِ بہٕ پیغمبر چھُس آمُت کائناتس پزرٕچ تعلیٖم دِنہٕ خٲطرٕ۔ فرمووُکھ، علیکم بالصدق فإن الصدق یہدی الی البر والبر یہدی الی الجنہ۔ پزرس کُن کٔرۍزیو پنُن پان متوجہ۔ پزر چھُ نِوان نیکی تام، نیکی چھُ نِوان جنتس تام۔ وإياكم والكذب فإن الكذب يهدي إلى الفجور والفجور يهدي إلى النار۔ اپزِ نِش روٗزِو باز، اپُز چھُ نِوان فجوٗرس تام، فجوٗر چھُ نِوان نارِ جہنمس تام۔ عليكم بالصدق، تُہنٛدِ خٲطرٕ چھُ پزر لازمِ ملزوم۔ لا يحل الكذب إلا ثلاثة، مگر ترٛٮ۪ن موقعن پٮ۪ٹھ اگر اپزِس تہِ کٲم پیٚیہِ ہیٚنۍ، اجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ پٔرِو تُہۍ پانے، اکوے ونہٕ بہٕ۔ والكذب ليصلح بين الناس، والكذب ليصلح بين الناس۔ اگر تُہۍ لُکن درمیان آسہِ صلح کرُن، اتحاد و اتفاق کرُن، اگر تھوڑا الفاظ اورٕ یورٕ تہِ بٲگرٲیِو تُہۍ، پھٔہلٲیِو تُہۍ، غرض آسہِ یِمن دۄن گوٚژھ صلح کرُن پروردگار، یِمن گوٚژھ رلاوُن پروردگار۔ یہِ اورٕ یورٕ کتھ ونٕنۍ یی نہٕ تُہنٛدِس نامہ اعمالس اندر اپُز شمار کرنہٕ۔ امہِ ساتہٕ چھُ تۄہہِ الفاظن ہُنٛد تُل تراو، اگر تُہۍ اورٕ یورٕ تہِ کٔرِو، اتھ تہِ چھُ تۄہہِ اجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹائم ہیوٚتُن اختتام واتُن، یاد تھٲیِو کتھ، پرٛٮ۪تھ برٛٮ۪سوارِ تہٕ پرٛٮ۪تھ ژٔنٛدٕروارِ۔ راتھ ٲس برٛٮ۪سوار دۄہس، از گوٚو جمعہ، وۄنۍ یی ژٔنٛدٕروار۔ پرٛٮ۪تھ ژٔنٛدٕروار تہٕ پرٛٮ۪تھ برٛٮ۪سوارِ ٲسۍ روزدر روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض آو کرنہٕ، کیازِ؟ تُہۍ کیازِ چھِو پرٛٮ۪تھ ژٔنٛدٕروارِ روزان؟ واریاہ وجوہات، واریاہ اسباب کٔرِکھ بیان۔ اکھ سبب کوٚرُکھ بیان، تعرض الاعمال یوم الاثنین والخمیس۔ بندن ہٕنٛدۍ نامہ اعمال چھِ پیش پروردگار واتان ژٔنٛدٕروار تہٕ برٛٮ۪سوار۔ پسند چھُ کران امہِ دۄہ گوٚژھ روزدر آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ ژٔنٛدٕروار تہٕ برٛٮ۪سوار چھُ نامہ اعمال چٲنۍ تہٕ میٲنۍ واتان پیش پروردگار، اتہِ پٮ۪ٹھ چھِ بشارت۔ یہِ چھُ مسلمس اندر حدیث مبارک۔ اتہِ پٮ۪ٹھ چھِ بشارت، فیغفر لکل عبد لا یشرک باللہ شیئا۔ پرٛٮ۪تھ کٲنٛسہِ تٔمِس بندس نِیِو خوشخبری مغفرتٕچ، ییٚمۍ نہٕ شرک آسہِ کوٚرمُت با حضرت اللہ۔ گوٚو مشرکس چھُنہٕ امہِ دۄہ تہِ مغفرت، امہِ دۄہ تہِ مغفرت کینٛہہ۔ موحدس نِیِو خوشخبری، دٔپِو ژٔنٛدٕروارِ دۄہ تہِ مغفرت، برٛٮ۪سوارِ دۄہ تہِ مغفرت۔ نمبر 1۔ مگر اکھ جماعت اکھ چھِ، دۄن چھُنہٕ امہِ دۄہ تہِ مغفرت کران پروردگار کینٛہہ۔ الا رجلا کان بینہ و بین اخیہ شحناء۔ ییٚمِس أکِس بٲیِس بیٚیِس بٲیِس سۭتۍ آسہِ، أکِس مُسلمانس بیٚیِس مُسلمانس سۭتۍ آسہِ دوٗرٮ۪ر، یِمن دۄن مُسلمانن دوٗرٮ۪ر آسہِ، تِم ٲسۍتن پتہٕ موحد تہِ، تِم ٲسۍتن پتہٕ توحید پسند تہِ، تِم ٲسۍتن پتہٕ سُنتن ہٕنٛدۍ دِلدار تہِ۔ اگر دۄن باین ٲس پانہٕ ؤنۍ دوٗرٮ۪ر، شحناء چھُ علماء دپان بمعنی العداوہ والبغضاء۔ یِمن دۄن باین پانہٕ ؤنۍ عداوت آسہِ، بغض آسہِ، دوٗرٮ۪ر آسہِ، توحید چھُ أمِس، مگر پانہٕ ؤنۍ چھُنہٕ صلاح۔ فرمووُکھ، ژٔنٛدٕروار تہٕ برٛٮ۪سوار یُس نامہ اعمال چھُ کھسان پیش پروردگار، رۄب چھُ ونان فرشتن، فیقال انظروا هذین حتی یصطلحا۔ زٕ لفظ، انظروا هذین حتی یصطلحا، اترکوا هذین حتی یصطلحا۔ یِمن دۄن وٕچھِو پانہٕ ؤنۍ۔ یِم زٕ ترٲیہُکھ یَلہٕ بیٚیِس ژٔنٛدٕروارِ تام، بیٚیِس برٛٮ۪سوارِ تام۔ اگر یِمو صلاح کوٚر، تیٚلہِ کرہوکھ بیٚیِس ژٔنٛدٕروارِ مغفرت، بیٚیِس برٛٮ۪سوارِ مغفرت۔ اگر یِمو بیٚیِس ژٔنٛدٕروارِ تہٕ بیٚیِس برٛٮ۪سوارِ تام صلاح کوٚر نہٕ کینٛہہ، بیٚیِس ژٔنٛدٕروارِ تہِ تھاوہوکھ مغفرتہٕ نِش محروٗم۔ اگر أتھۍ حالتس منٛز گُزرے، صلاح اوس نا؟ توحید اوس، نماز اوس، روزٕ اوس، زکوٰۃ اوس، حج اوس، مگر پانہٕ ؤنۍ اوس نہٕ اتحاد و اتفاق۔ اگر أتھۍ حالتس اندر گُزرے، مغفرت میلہِ کھا؟ مغفرت میلہِ کھا؟ انما المؤمنون اخوة فاصلحوا بین اخویکم واتقوا اللہ لعلکم ترحمون۔ پانہٕ ؤنۍ کٔرِو اصلاح، پانہٕ ؤنۍ رٔلِو، نم تہٕ ماز بٔنِو۔ فرمووُکھ، تیٚلے تھٲیِو وۄمید، پنٕنۍ رحمت کَرِوٕ نٲزِل ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔